حلقہ پاریون کے آدھی بستی کے لوگوں نے حکام کو کئی سالوں سے گاڑی ہما روڈ سے لے کر بڑکھا میدان تک لنک روڈ بنانے کی اپیل کی تھی، لیکن آج تک اس لنک روڈ کو بنانے کی طرف کسی نے دھیان نہیں دیا، جس کی وجہ سے علاقے کے لوگوں کو بہت سارے مشکلاتوں کا سامنا کرنا پڑا۔ جونہی علاقے میں پنچایت اقتدار میں آئی تو حلقہ پاری ون کے سرپنچ صاحبہ نے لوگوں کی اپیل کو زیر غور رکھ کر پہلی ترجیح دے کر اس لنک روڈ کے کام کو شروع کیا، جبکہ آج کل اس لنک روڈ کا کام شد و مد سے جاری ہے۔ بستی کے لوگوں نے حکام کے ساتھ ساتھ حلقے کے سرپنچ صاحبہ کا شکریہ ادا کرتے ہوئے اس کام کو سراہا۔ اس سلسلے میں ایم جے پروڈکشن نے ایک رپورٹ تیار کی ہے۔ ناظرین، آئیے دیکھیے یہ رپورٹ۔ سنگلٕے چھِ یی۔ ڈنٛگ چھِ سنگلٕے۔ یہِ چھِ سنگلٕے۔ البتہ کٲشِر پٲٹھۍ یہِ چھُ اوٚتام، یہِ چھُ لاگُن کٲشِر پٲٹھۍ یورُک کھوٚٹ، ہورُک کھوٚٹ چھُ لاگُن پننہِ سایڈٕ۔ جناب، أسۍ حظ چھِ پٲریٖوَن روزان، حلقے پٲریٖوَن۔ گاڑِ ہِنٛدۍ روڈ پٮ۪ٹھ حظ چھُ کھسان یہِ بڑکھا مٲدان یَپٲرۍ دارالعلوم کِنٮ۪تھ روڈ اکھ۔ اَتھ حظ ٲس یِمو آز برونٛٹھ 10 ؤری تِلوانہِ دۄچھ تام کٲم کٔرمٕژ۔ اَتہِ پٮ۪ٹھ اوس نہٕ یہِ کھسان کینٛہہ۔ کیٛازِ؟ یَتھ اوس کرٛیٖڈو، کنڈیو، کُلیو نال ووٚلمُت۔ اَتھ چھِ واریاہ گرٕ یورٕ۔ اَتھ حظ ٲسۍ أسۍ کران زبردست کوٗشِش، مگر یہِ نہ حظ ٲس کھسان کینٛہہ، نہ ٲسۍ یِم مانان تہٕ نہ ٲسۍ یِم یہِ ہسا یہِ یَتھ توجہ دِوان۔ دَپان ٲسۍ، ہے، اور کَپٲرۍ کھالو مٹیٖریل؟ ییٚلہِ حظ وۄنۍ یہِ نوٚو یہِ اقتدارس آیہِ یہِ پنچایت، أسۍ حظ گٔے یِمن گرٕ سٲری۔ اَسہِ حظ أنۍ یِم وی ایل ڈبلیو صٲب تہِ، سرپنچ صٲب تہِ۔ تہٕ یِمو ییٚلہِ حظ یَتھ وُچھ تہٕ یِمو حظ ژَٹنوو یہِ قبضہٕ وبضہٕ، یِمو حظ نیوٗ یہِ روڈ کلیئر کٔرِتھ۔ وٕنکٮ۪ن حظ چھِ أسۍ ٲسۍ ژوٗنٛٹھۍ پیٖٹۍ اَنان نکھس گاڑِ ہِنٛدۍ روڈ تِلوان دۄچھ تامَتھ، بیٚیہِ ٲسۍ أسۍ گُہۍ ٹھیلہٕ نکھس اَنان۔ اَسہِ حظ اوس بَڑٕ قہر گژھان 10 گرن۔ وٕنکٮ۪ن حظ چھِ اَسہِ، أسۍ کَرو کٲم، أسۍ حظ چھِ وٕنکٮ۪ن خۄش، ییٚلہِ یہِ وَتھ یہِ 10 فُٹ وۄنۍ قۄدرٔتی بَنہِ تہٕ بَنے تہِ، اوٚتام بَنے، وۄنۍ بَنہِ ییٚتہِ پٮ۪ٹھ ہیوٚر کُن چھِ کٲم یَتھ چَلان وٕنکٮ۪ن حظ۔ أسۍ حظ آسو پیٹہِ ہَتھ یا گلاو ہَتھ اَتٮ۪ن بَران، سُہ آسو أسۍ ہۄتہِ گَرِ ترٛاوان۔ بَڑٕ شُکُر گُزار یَتھ پنچایتَس پٮ۪ٹھ، خاص کر ییٚمِس سرپنچ صٲبَس پٮ۪ٹھ، یُس اَسہِ نوٚو سرپنچ صٲب بَنیو۔ زبردست شُکُر گُزار چھِ، یہِ حظ چھُ بَڑٕ چالاک، عٲقل مند، تہٕ أسۍ حظ أمۍ سٕنٛدۍ بَڑٕ شُکُر گُزار۔ لاکھ لاکھ شُکُر چھُ أمۍ سُنٛد، أمۍ کٔر اَسہِ کوٗشِش، أمۍ دیُت اَسہِ تعاوُن، کیٛازِ أمۍ کٔر یَتھ کوٗشِش، کیٛازِ یِم پٔتِم ٲسۍ نہٕ یَتھ توجہ دِوان یَتھ وَتہِ کینٛہہ تہِ۔ باقٕے حظ چھِ أسۍ شُکریہ، شُکُر کران سارنٕے سۭتۍ، خاص کر ییٚمِس سرپنچ صٲبَس سۭتۍ، کیٛازِ أمۍ کوٚر اَسہِ یَتھ زبردست ہیلپ تہٕ بیٚیہِ کوٚرُن مدد۔ اَسہِ بَنے یہِ وَتہِ ہن، أسۍ گٔے رہا اِنشاءاللہ۔ یہِ اَسہِ بے روزگارَن چھُ روزگار میلان، ییٚمہِ سۭتۍ أسۍ چھِ رۄپیہِ 10 پننہِ زینان یَتھ منٛز اَصٕل۔ یہِ چھِ نریگا کٲم چلان۔ یہِ چھُ لُکن تہِ فٲیدٕ یِوان، موٚزوٗرَس تہِ یِوان فٲیدٕ۔ یہِ چھُ دۄنوَے طرفہٕ فٲیدٕ یِوان۔